صلى الله على النبي الأمي وعلى آله وأصحابه أجمعين. السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وۄمید چھِ سٲری آسن بخیر و عافیت سان۔ اللہ تعالیٰ تھٲینو سارنٕے سلامت، بیٚیہِ تھٲیِن مےٚ ناچیزس تہِ سلامت۔ ویڈیو وٕچھنہٕ برونٛٹھ چھُ یہِ لۄکٕٹ گُزٲرِش کہِ سٲنۍ چینل کٔرۍزیو ضروٗر سبسکرائب۔ دوستو، آز چھِ اکھ مسیج، اکھ رٕژ مسیج سارنٕے دوستن ہٕنٛدِ خٲطرٕ۔ اسہِ چھِ گرن منٛز آسان اکثر کینٛہہ شُرۍ اور بجہِ بجہِ کورِ۔ أسۍ چھِ کران کٲم کہِ أسۍ چھِ انان مولوی صٲب بُلٲیِتھ کہِ أمِس چھِ أسۍ ونان مولوی صٲبس کہِ مےٚ چھِ گرس منٛز اکھ کوٗر اکھ، یہِ پرناوُن، یہِ ہیٚچھناوُن رٕژ تعلیٖم، یعنی یہِ پرناوُن قرآنِ مجیٖد۔ لیکن تۄہہِ چھُوا زانٛہہ وُچھمُت کہِ امیُک نتیٖجہٕ کیٛاہ چھُ نیران؟ یِتھی واقعات آیہِ واریاہ پیش وُنِس تام۔ آز تہِ چھُ یُتھُے واقعہ اکھ پیش آمُت، لیکن امہِ برونٛٹھ ونہو بہٕ تۄہہِ یہِ کتھ۔ لیکن یہِ مولوی صٲب ییٚلہِ یِوان چھُ اتھ گرس منٛز، أمِس چھِ گژھان مٔکٕر اکھ خٲہِش اظہار، ییٚمہِ کہِ وجہ سۭتۍ یہِ چھُ پتہٕ غلط کامٮ۪ن منٛز مُبتلا گژھان۔ دوستو، اتھ متعلق چھِنہٕ أسۍ سونٛچان زانٛہہ کہِ ییٚلہِ مولوی صٲب اتھ گرس منٛز واتان چھُ، یہِ چھُنہٕ أمِس کورِ تعلیٖم پرناوان کینٛہہ، کانٛہہ رٕژ نصیحت چھُنہٕ أمِس یہِ کران کینٛہہ، بلکہِ أمِس منٛز چھِ شیطٲنی خواہشات یِوان۔ اور امہِ سۭتۍ چھِ پتہٕ أمِس گرٕ وٲلِس بِچارس واریاہ بٔڑ پرابلم گژھان۔ دوستو، یِتھے کٔنۍ چھِ وُنِس تام واریاہ یِتھۍ واقعات پیش آمٕتۍ، سوشل میڈیا ٲسِو تُہۍ وٕچھان، بوزان۔ تہٕ دوستو، یِتھے کٔنۍ چھُ واقعہ اکھ آمُت پیش، یُس تُہۍ سکرینس پٮ۪ٹھ وٕنکیٚن مولوی صٲب چھُ وٕچھان۔ أمۍ تہِ چھُ یِتھُے واقعہ اکھ کوٚرمُت۔ دوستو، میون غرض چھُنہٕ بالکل تہِ کِہیٖنۍ بہٕ کرٕ کٲنٛسہِ مولوی صٲبس خجالت، بلکہِ میون مقصد چھُ، بہٕ چھُس دپان کہِ میانٮ۪ن دوستن گژھِ اکھ رٕژ مسیج واتٕنۍ کہِ اگر تُہنٛدِس گرس منٛز تہِ کانٛہہ کوٗر چھِ یا کانٛہہ شُرۍ چھِ، تُہۍ أنۍہُن گۄڈٕ تیُتھ مولوی صٲب یِمن پرناونہٕ خٲطرٕ یُس باشریعت آسہِ، یعنی کہِ یُس نہٕ صُبحن کانٛہہ بٔڑ بارٕ پرابلم کھڑا کرِ۔ دوستو، یُتُے وننہٕ خٲطرٕ آیاوُس بہٕ۔ تہٕ دوستو، مےٚ چھِ وۄمید کہِ یہِ مسیج آسِوٕ تۄہہِ پسنٛد آمٕژ، یہِ کٔرۍزیو باقین تام شیئر۔